السلام علیکم خیر مقدم چھو تۄہہِ سارنٕے میانہِ یتھ یوٗٹیوٗب چنلہِ منٛز یتھ ناو چھُ شاہ توفیٖق آفِشَل یوٗٹیوٗب چنل. امید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اصل پٲٹھۍ، خۄدا صٲب تھٲینو وار تہٕ کار. ییٚمۍ نہٕ وٕنیُک تام میٲنۍ چنل سبسکرایب آسہِ کٔرمٕژ، چنل کٔرزیو ضروٗر سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن ضروٗر تاکہِ میون یُس تہِ کانٛہہ نوٚو ویٖڈیو آسہِ سُہ واتہِ تۄہہِ نِش ساروی کھۄتہٕ برونٛٹھ. آز چھِ اسہِ کتھ کرٕنۍ أکِس شاکِنٛگ نِوزِ پٮ۪ٹھ. یُس تُہۍ یہِ فوٹو پننِس سکریٖنس پٮ۪ٹھ چھُو وٕچھان، أمِس چھُ ناو غازی احمد بٹ، مٲلۍ سُنٛد ناو چھُ ثناء اللہ بٹ. یہِ چھُ روزان دراوانی شُپین. یہِ بوے چھُ کینٛژھو دۄہو پٮ۪ٹھ مِسِنٛگ. أہنٛدۍ گرِکۍ چھِ واریاہ پریشان أہنٛدِ موٗجوٗب. تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو کِلِپ، تمہِ پتہٕ کرو أسۍ برونٛہہ کُن کتھ. یِہوے حظ چھُ یِہوے غازی صٲبس، یِہوے چھُ نوٚن کینٛہہ. مہربٲنی تہٕ مہربٲنی کٔرِتھ ییٖتو مےٚ ژھانڈن. أمِس حظ چھِ موج تہِ ہارٹ پیشنٹ، یہِ باے تہِ چھُس ہارٹ پیشنٹ. اَسہِ نہ حظ چھُ کٲنٛسہِ لیجہِ تُلمُت ٹانٛڈ. مےٚ حظ چھُ ناو مہجدیٖن. بہٕ حظ چھَس مہربٲنی کٔرِتھ تۄہہِ اپیٖل کران، اَسہِ دِتو مےٚ حظ یہِ غازی احمد بٹ لٔڑکہٕ. یہِ حظ درٛاو راتھ، یہِ حظ درٛاو یَلہٕ اَکہِ یہِ ٲٹھِ بَجہِ حظ درٛاو یہِ. دوٚپُن بہٕ گژھٕ شہر. مےٚ دوٚپُس کیٛاہ کَرٕ. مےٚ دوٚپُن مےٚ حظ چھِ کٲم، مےٚ چھُ کُس تام تۄہہِ دوس کَران فون، بہٕ گژھٕ توٗرۍ. یہِ حظ ووٚتھ تہٕ درٛاو. پَتہٕ حظ کوٚرُن اَکہِ بَجہِ فون، دوٚپُن پَرواے چھُنہٕ کیٚنٛہہ، بہٕ واتہٕ شام تام گَرٕ. شامَن چھِ أسۍ وٕچھان، اَسہِ ییٚمۍ نہٕ أمِس اَکہِ بَجہِ پَتھ کُن فون کوٚر، أمِس گوٚو آو سُچ آو. تَتہِ پٮ۪ٹھ گوٚو نہٕ رٲبطہٕ اَسہِ غازی صٲبَس سۭتۍ کیٚنٛہہ. تَتہِ پٮ۪ٹھ حظ سُچ آو. مہربٲنی تہٕ مہربٲنی چھِ أسۍ کَران سارنٕے. أسۍ چھِ دَپان اَسہِ دِتو یہِ لٔگِتھ. اَسہِ چھُنہٕ کٕہٕنۍ سارٕے، یِم چھِ بارٕنۍ ناو، یِم لَگنٕے نہٕ، یِمن زانی نہٕ گامَس منٛز کانٛہہ. مہربٲنی تہٕ مہربٲنی چڑی صٲبَس، ایس پی صٲبَس، سارنٕے صٲبَن چھُ مہربٲنی تہٕ مہربٲنی کٔرِتھ اَسہِ دَپان اَسہِ دِتو غازی صٲب. تۄہہِ ساروِیو آسیو ویٖڈیو کِلِپ وٕچھمٕژ. تُہۍ وٕچھو یِہِنٛدۍ گَرِکۍ چھِ وَنان، یِم چھِ رِکویسٹ کَران یہِ ژھانڈنَس منٛز کٔرِہُن اَسہِ مَدَد. چلو دوستو، أمِس خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ تھٲینَس پنٛنِس حفاظتَس منٛز. بیٚیہِ بیٛاکھ کَتھ چھِ وَننہٕ یِوان، یِم أہٕنٛدۍ گَرِکۍ چھِ یِمو چھُ 1,00,000 رۄپیہِ انعام تھوٚمُت تٔمِس یُس أمِس ٹرٛیس کٔرِتھ دِیہِ. باقٕے چلو دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، وۄنۍ مِلو بیٚیہِ کُنہِ ویٖڈیووَس منٛز بیٚیہِ کُنہِ ٹاپِکَس پٮ۪ٹھ. توٚتانۍ دِیِو اِجازت. اللہ حافِظ.